ؤنِو سٲری۔ پننِس پانس ہیٚیِو حساب۔ تَلہ ہےٚ پننِس پانس حساب۔ حاسبوا انفسکم، پننِس پانس ہیٚیِو حساب، نفسن ہیٚیِو حساب، دِلس ہیٚیِو حساب، قبل ان تحاسبوا وتزینوا للارض الاکثر۔ یاد گٔژھِو، تیار گٔژھِو، تۄہہِ چھُو ضروٗر أکِس بٔڑِس کورٹس منٛز پیش گژھُن۔ بٔڑ پیشی چھو تیار؟ بٔڑ پیشی چھو؟ لۄکٕٹ لۄکٕٹ پیشی ہیٚیِو پانس۔ پانہ ووٚتھُکھے صُبحن 1 بجہِ تام کیٛاہ کوٚرُتھ؟ 4 بجہِ تام کیٛاہ کوٚرُتھ؟ شام تام کیٛاہ کوٚرُتھ؟ کھۄفتن تام کیٛاہ کوٚرُتھ؟ کھۄفتن ٲسِو 10 مِنٹن سونٛچان، اَز دۄہس کٔرا مےٚ کانٛہہ نیکی؟ اما گۄناہ کۭتیٛاہ گٔے مےٚ؟ یہِ ٲسۍزیو لیکھان۔ اَز دۄہس گٔے ژور گۄناہ۔ اَز دۄہس گٔے پانٛژھ گۄناہ۔ پگاہ ٲسۍزیو وٕچھان، پروردگارا، توتہِ اگر نہٕ وۄنۍ ژور ترٛاو تہٕ ترٛےٚ ترٛاو۔ بیٛاکھ دۄہ گژھِ، پروردگارا، وۄنۍ ترٛاوَکھ یِم زٕ تہِ۔ وقت اکھ واتہِ نہٕ تُہۍ حساب پانس ہیٚیِو۔ ژےٚ لیوٚکھُتھ دُکانس حساب وَن۔ ژےٚ لیوٚکھُتھ دُکانس حساب۔ ژےٚ لیوٚکھُتھ تَلہ ییٚمِس ییٚمِس لولہٕ وٲنِج، پروردگارِ عالمیٖن بٔرۍنو لولہٕ وٲنِج سان۔ ژےٚ لیوٚکھُتھ دُکانس حساب۔ بَڑِ وَن۔ ژےٚ لیوٚکھُتھ دُکانس حساب۔ مگر پنُن حساب گوٚوُے مٔشِتھ۔ ژےٚ لیوٚکھُتھ فیٖسس حساب، پنُن حساب گوٚوُے مٔشِتھ۔ ژےٚ لیوٚکھُتھ سکوٗلُک حساب، پنُن حساب گوٚوُے مٔشِتھ۔ گیس ما چھُن لیوٚکھُت حساب، پنُن حساب گوٚوُے مٔشِتھ۔ آ، ژےٚ کوٚرُتھ پرٛٮ۪تھ کُنہِ چیٖزس حساب، مگر اصلی حساب گوٚوُے مٔشِتھ پننِس پانس ہُنٛد۔ نبی چھُے ونان صلی اللہ علیہ وسلم، حاسبوا انفسکم قبل تحاسبوا، پننِس پانس ہے حساب، امہِ برونٛٹھ ملک رٹنے تہٕ ہٮ۪نے حساب۔ پتہٕ کتہِ چلہِ یہِ ٹھیکہٕ دٔری؟ پتہٕ کتہِ چلہِ یہِ قٲقِل؟ پتہٕ کتہِ چلہِ یہِ عٲلِم آسُن؟ پتہٕ کتہِ چلہِ یہِ حساب؟ پتہٕ کتہِ چلہِ یہِ بُزرگ آسُن؟ تتہِ ہٮ۪نے پیٖنتِس پیٖنتِس تہٕ آنچہِ آنچہِ حساب۔ وتزینوا للارض الاکثر، تیار گژھ بڑِ حسابہٕ خٲطرٕ، بٔڑِس کورٹس منٛز چھُے کھڑا گژھُن۔ مےٚ دوٚپ، خۄدایو، اتہِ کُس آسہِ جج؟ اتہِ آسیا ییٚتیُک کانٛہہ ججا؟ اتہِ آسیا ییٚتیُک کانٛہہ حٲکما؟ دوٚپُن، نہ، نہ، نادانو، اتہِ آسہِ ملک الجبار، اتہِ آسہِ واحد القہار، اتہِ آسہِ پروردگار، بیٚیہِ آسہِ وۄنۍ اوس سہلٕے۔ مگر اقبال دوٚپُن، خۄدایو، مےٚ ہیٚزِ حساب، مگر نبیَس تھی ہیٚزم نہٕ حساب۔ مےٚ دوٚپ، خۄدایو، أسۍ ہے دُنیا منٛز نبی نبی کران، أسۍ ہے تاجدار تاجدار کران، ییٚلہِ أسۍ ییٚتہِ سیاہ کار عملہٕ ہٮ۪تھ نبیَس نِش گژھو، اَمہِ ساتہٕ آسہِ ہا نبی کھٔٹِتھ، أسۍ گٔژھِنۍ نہٕ نبی وٕچھِنۍ۔ دَپان، نہ، نہ، نادانو، ییٚلہِ حساب یی ہٮ۪نہٕ تہٕ برونٛٹھ کَنہِ آسی محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ہا عاشقِ رسول کیٛاہ کرکھ؟ ہا عاشقِ رسول کیٛاہ کرکھ؟ نبی نبی کرن والیو کیٛاہ کرکھ؟ تاجدار تاجدار کرن والیو کیٛاہ کرکھ؟ ییٚلہِ برونٛٹھ کَنہِ آسی محمد عربی۔ صلی اللہ علیہ وسلم۔ دوٚپُس، صٲحبو حساب ہیٚزم جایہِ تنہا۔ کر اتھ نٮ۪بر وَن، صٲحبو حساب ہیٚزم جایہِ تنہا۔ خۄدایَس وَن، دوٚپُس، صٲحبو حساب ہیٚزم جایہِ تنہا۔ برٲیِتھ نہٕ آز سے مولا صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ حضور فرموو، انما یخف الحساب، یُس کھوٗژ پنُن حساب دِنس۔ یُس کھوٗژ پنُن حساب دِنس۔ میانہِ جوانو، زوٗن ہے بڑِ بڑِ وَن، یُس کھوٗژ پنُن حساب دِنس۔ ییٚمِس تھپرایہِ ؤژھ، یُس کالچن تھپرایہِ سۭتۍ، یُس نہٕ کالچن موبایلس کُن گوٚو مشغوٗل کینٛہہ، لیفہِ تل ژاو تہٕ لوگُن موبایل چلاوُن، حساب گوٚو مٔشِتھ۔ کالچن وول کر نمازن ہُنٛد نہٕ خیالٕے تہٕ حساب گوٚو مٔشِتھ۔ آ، صُبحن درٛاو بازر تہٕ حسابٕے گوٚو مٔشِتھ۔ آ، 1 بجہِ چھُنہٕ حسابٕے یاد۔ مگر بیٛاکھ حض چھُ سُہ جوانا، یہِ چھُ وَتہِ پکان، أمِس چھِ پٮ۪وان کورِ کُن نظر، أمِس چھُ پٮ۪وان قرآن یاد، قل للمؤمنین یغضضن من ابصارہم، مومنو، پنٕنۍ چشمہٕ ترٛٲیِو بۄن۔ یہِ دَپان، خۄدایا، بہٕ کَرٕ ہا بدنگٲہی، مگر مےٚ چھُنہ چون حساب پٮ۪وان یاد، ییٚلہِ حساب ہیٚیَم۔ واے، یہِ چھُ نہ سُے جوان، ییٚلہِ نٮ۪مازِ ہُنٛد وقت واتان، یہِ پتہٕ ترٛاوان أتھی، دَپان، موجی، مےٚ پتہٕ، أمِس روٗد حساب یاد، أمِس روٗد حساب یاد، صبح روٗدُس حساب یاد، 1 بجہِ روٗدُس حساب یاد، عصرس روٗدُس حساب یاد، مغربس روٗدُس حساب یاد، خۄفتنس روٗدُس حساب یاد، راتس روٗدُس حساب یاد۔ مرحبا ٲسۍ نے جوانو، مرحبا ٲسۍ نے بزرگو، بوز نبیَن دیُتُے فرمان۔ تاجدارن کوٚر فرمان جٲری، آرڈر درٛاو، آرڈر درٛاو، سینکشن گٔے، ٹینڈر گٔے سینکشن چٲنِس حقس منٛز۔ اما کیٛاہ گٔے؟ اما کیٛاہ گوٚو؟ نبیَن فرموو، انما یقف الحساب یوم القیامۃ علی من حاسب نفسہ فی الدنیا۔ ترمذی شریفُک حدیث۔ دوٚپُن، روز خبردار، پانس پانس حساب ہٮ۪وان والیو، پانس پانس اصلاح کرن والیو، پانس نصیحت کرن والیو، روز خبردار، ییٚلہِ قیامتس منٛز سارنٕے حساب ہٮ۪ن، ییٚلہِ آسمان دایے گز آسہِ، ییٚلہِ زٔمیٖن آسہِ نا پیٖتلٕچ، ییٚلہِ زٔمیٖن آسہِ نا تانبے کی جب زمین ہوگی، ییٚلہِ أڑۍ آسن کوٹھٮ۪ن تار کھٔژمٕژ، ییٚلہِ أڑۍ آسن پھیٚکٮ۪ن تار کھٔژمٕژ، ییٚلہِ سٲری آسن وُریان۔ عائشہ صدیقہ کران عرض، نبی صٲب لگے، تتہِ آسہِ نا سٲری وُریان، کٲنٛسہِ آسن نہٕ پلو لٲگِتھ، تتہِ ما وٕچھن اکھ أکِس کُن؟ دوٚپمس، عائشہ، بوز، بوز، پرٛٮ۪تھ کٲنٛسہِ آسہِ پنٕنۍ تیٖژاہ فکر، کٕہٕنۍ آسہِ نہٕ اکھ أکِس کُن وٕچھان۔ ہاے میانہِ نبی، أمِس جوانس کیٛاہ دِکھ؟ تہجد پرن وٲلِس کیٛاہ دِکھ؟ نماز پرن وٲلِس کیٛاہ دِکھ؟ عصمتس حفاظت کرن وٲلِس کیٛاہ دِکھ؟ پوٚز ونن وٲلِس کیٛاہ دِکھ؟ غٲبت نہ کرن وٲلِس کیٛاہ دِکھ؟ سجدو سۭتۍ جاے نماز سجاون وٲلِس کیٛاہ دِکھ؟ قرآن مجید پرن وٲلِس کیٛاہ دِکھ؟ نبی کرن فرمان جٲری، دپان، بوٗزِو، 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 انما یقف الحساب یوم القیامۃ علی من حاسب نفسہ فی الدنیا۔ ییٚمۍ دُنیاہس منٛز پانس حساب آسہِ ہیوٚتمُت، ییٚلہِ قیامتُک دۄہ واتہِ، سارنٕے ہٮ۪مو حساب۔ أمِس دَپو، ژےٚ کَتھ چھُے حسابٕے یوت، نیر حض جنتس۔ نیر حض جنتس۔ مگر أمۍ کیٛاہ آسہِ کوٚرمُت؟ پانس آسہِ اوٚنمُت حساب۔ کَتھ روٗز باقٕے؟ کَتھ روٗز؟ گویا یہِ چھُ سُہ دِل، ہاں؟ یتھ دِلس زن بُرٲیی آسہِ، یتھ دِلس مرض آسہِ، توے ووٚن قرآنن، دوٚپُن، فی قلوبہم، ؤنِو۔ فی قلوبہم۔ مرض۔ یِہنٛدِس دِلس منٛز چھُ دود۔ قرآن ووٚن، دوٚپُن، یِہنٛدِس دِلس منٛز چھُ دود۔ فی قلوبہم مرض فزادہم اللہ مرضا۔ اتھ نہ کرِ انجیکشن کینٛہہ، اتھ نہ کرِ واز خٲنی کینٛہہ۔ دوٚپُن، یہِ چھُ سُہ دود اکھ دِلس، یہِ چھُ دۄہ کھۄتہٕ دۄہ دود بڑان۔ ییٚلہِ ژٕ گۄنہن کُن گوٚوُکھ نا، یہِ گژھِ نہٕ کم، یہِ دود، یہِ ہُرِ۔ ییٚلہِ ژٕ نیٖکین کُن گوٚوُکھ نا، یہِ دود گژھِ کم۔ یہِ دود گژھِ کم۔ اتہِ برونٛٹھ کرٕ بہٕ بیٚیِس جُمعس، انشاءاللہ، اگر بہٕ ییٚتہِ اوسُس، تہٕ انشاءاللہ کرٕ بہٕ بیان، نتہٕ کرو تمہِ پتہٕ جُمعس، انشاءاللہ عز وجل۔ تہٕ بیٚیہِ چھم گُزٲرِش کرٕنۍ،